پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ پننِس ناجٲیز قبضس طول دِنہٕ تہٕ یہِ جٲیز ثٲبت کرنہٕ خٲطرٕ ہرگاہ بھارتی سامراجن G20 اجلاس بُلوو، مگر امہِ باوجود آو بھارتہٕ کٮ۪ن خوابن پٮ۪ٹھ آب پھِرنہٕ۔ بھارتٕکۍ عزٲیِب آیہِ خاکس رلاونہٕ۔ یتھ مختصر کتھ باتھِ منٛز چھِ أسۍ تِمن مُلکن خراج تحسین پیش کران، یِمو زن G20 اجلاسس منٛز شرکت نِش انکار کٔرِتھ واضح کوٚر کہِ جوٚم تہٕ کٔشیٖر چھِ اکھ متنازعہ علاقہٕ، ییٚتہِ نہٕ بھارتس یہِ عالمی اجلاس بُلاونُک کانٛہہ حق چھُ۔ اتھ سلسلس منٛز خاص طور چیٖنن، یُس زن بھارتہٕ کٮ۪ن عزٲیمن خلاف ڈٔٹِتھ امہِ اجلاسُک مکمل بائیکاٹ کوٚر، تٔمۍ کوٚر دُنیاہس پٮ۪ٹھ واضح کہِ أکِس تتھ متنازعہ ریاستس منٛز یتھ پٮ۪ٹھ بھارتُک جبری قبضہٕ چھُ، کُنہِ طریقہٕ ہیٚکہِ نہٕ بھارت اتھ سلسلس منٛز یتھ ریاستس پٮ۪ٹھ پننِس ناجٲیز قبضس جٲیز ثٲبت کٔرِتھ۔ اتھ سۭتۍ سۭتۍ ترکی، سعودی عرب، انڈونیشیا تہٕ مصرن تہِ کوٚر سرینگرس منٛز G20 اجلاسُک مکمل بائیکاٹ تہٕ بھارتس آو ٲنہٕ ہاونہٕ۔ ظٲہِر کتھ چھُ، بھارتی سامراج چھُ گۄڈٕ دۄہ پٮ۪ٹھے مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز متنازعہ حیثیت دباونہٕ خٲطرٕ تہٕ ریاستس پٮ۪ٹھ پننِس ناجٲیز قبضس جٲیز ثٲبت کرنہٕ خٲطرٕ امہِ قٕسمٕچہِ مُجرمانہٕ تہٕ احمقانہٕ کوٗشِش کران آمُت۔ مگر یتھ موقعس پٮ۪ٹھ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ نارملسی ہٕنٛدۍ دعویٰ کرٕنۍ تہٕ اتھ سۭتۍ سۭتۍ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز صحافت، پریس تہٕ سوشل میڈیاہس پٮ۪ٹھ قدغن عٲیِد کٔرِتھ سپُد دُنیاہس پٮ۪ٹھ واضح کہِ بھارت چھُ زور زبردستی تہٕ جبرس تحت ریاست جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ قٲبض تہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز اصل صورتحال چھُ دُنیاہس نِش ژوٗرِ تھاونٕچ کوٗشِش کران۔ عالمی اخبارو تہِ چھِ امِچ نشاندہی کٔرمٕژ کہِ بھارت سپُد مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ اتھ اجلاس بُلاونس تحت پننٮ۪ن عزٲیمن منٛز ناکام۔ خاص طور برطانیُک معروف اخبار دی گارڈین، سُہ تہِ چھُ اتھ سلسلس منٛز ونان کہِ چیٖن تہٕ دوٚیمٮ۪و مُلکو ییٚلہِ امہِ اجلاسُک بائیکاٹ کوٚر، امہِ سۭتۍ توٚگ دُنیاہس بوزُن کہِ متنازعہ حیثیت مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز چھِ برقرار تہٕ بھارت چھُ دُدلٲلۍ پالیسی تحت مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن زمینی حقائقن وُرُن کرنٕچ مُجرمانہٕ کوٗشِش کران، ییٚلہِ زن دوٚیمہِ طرفہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد عوام دُنیاہس پٮ۪ٹھ واضح کران چھُ کہِ یوٚتامتھ نہٕ اسہِ سۭتۍ عالمی سطرس پٮ۪ٹھ کرنہٕ آمتٮ۪ن وعدن تہٕ قراردادن تحت حقِ آزٲدی میلہِ، أسۍ تھاوو غٲصِب بھارتس خلاف پنٕنۍ مزاحمت تہٕ جدوجہد جٲری۔